بہرحال بٹ صٲب، یہِ چوٗنٛکہِ تۄہہِ چھو مرثیَن مُتعلِق تحقیٖق کٔرمٕژ، چاہے سُہ تبلیٖغس مُتعلِق، چاہے سُہ معرفتس مُتعلِق چھُ، تہٕ یۄس تۄہہِ یہِ معرفتس، یۄس زَن تۄہہِ یہِ معرفت دیٖن کہِ أکۍ جلک لیٚچھو تۄہہِ کِتاب، تہٕ کۭژاہ کِتابہٕ کَریو تۄہہِ یِم شایع، تہٕ اَتھ منٛز چھو تۄہہِ یِہوٚے کوٗشِش کٔرمٕژ معرفت یہِ زاننٕچ، یہِ معرفت گوٚو کیٛاہ، یا یِم زَن تہٕ چیٖدٕ چیٖدٕ سٲنۍ یِم زَن تہٕ مُصنِف صاحِبان سٲنۍ چھِ، یِم زَن سٲنۍ مرثی نِگار چھِ، تِہنٛزٕ تہِ مرثی چھو تۄہہِ کوٹ کٔرمٕژ معرفت کیٛاہ حوالہٕ یا تبلیٖغ کیٛاہ حوالہٕ چھو تۄہہِ تِہنٛز یَتھ منٛز باوَتھ کٔرمٕژ، تہٕ کۭژاہ کِتابہٕ چھو تۄہہِ یِم چھاپ کٔرمٕژ؟ یِم چھِ اَسہِ کَمٕے کَرِمَژٕ، 500 کِتابہٕ کَرِ اَسہِ چھاپ الحمدُاللہ یِمو، تہٕ وۄنۍ چھُ اَتھ یہِ یِم زَن علمی نۄقات آسان چھِ کِتابَن منٛز تَتھ کُن چھِ کَمٕے پَہمَتھ آسان، کَمٕے پَہمَتھ لُکَن آسان زۄن، زیادٕ نہ دِلچَسپی چھِ اَسہِ اَتھ مرثی کلامسٕے سۭتۍ، تہٕ مگر یہِ چھُ اَمے مرثی کلامُک دیُت، اَسہِ پٮ۪ٹھ چھُ وٕنکیٚنَس یہِ دیٖن ووتمُت اَمہِ رنٛگہٕ، اَتھ منٛز چھُ یِمنٕے مرضِیَن ہُنٛد زیادٕ پَہمَتھ دیُت، کیٛازِ یہِ مرضِیَن ہِنٛدِس صوٗرتَس منٛز چھِ واتان پرٛٮ۪تھ کٲنٛسہِ لیمینَس پٮ۪ٹھ تہِ، یُس زَن سَمجِتھ چھِ ہٮ۪کان، کیٛازِ سٲری اِنسان چھِنہٕ ہٮ۪کان کِتابہِ ہُنٛد مُطالعہ کٔرِتھ کِہیٖنۍ، مگر مرضی چھِ ہٮ۪کان بوٗزِتھ۔ چوٗنٛکہِ یۄس تۄہہِ یہِ کٲم کٔرمٕژ، بیل اوس کٲم چھو تۄہہِ یہِ کٔرمٕژ، اللہ تعالیٰ دِنو تۄہہِ قلمَس زور، اللہ تعالیٰ دِنو تۄہہِ اَمہِ کھۄتہٕ زور قلمَس، یِم کامہِ نیک کامہِ کَرُن دِنو زیادٕ کھۄتہٕ زیادٕ توفیٖق، تہٕ اَسہِ ؤنۍتو تُہۍ یہِ عمل چھا جٲری، وٕنکٮ۪س تہِ چھا یہِ عمل جٲری، تہٕ تُہۍ چھُوا وٕنکٮ۪س تہِ مرثیَن ہِنٛدِس تحقیٖقَس اَندَر، تاکہِ یِم زَن اہم اہم نۄقطہٕ چھُ تِم چھُو تُہۍ کوٹ کَرنٕچ کوٗشِش کَران، تہٕ تِم چھُو تُہۍ عام لُکَن تامَتھ واتناونٕچ کوٗشِش کَران، خاص کَران مومنِنَن ہٕنٛز اگر کَتھ أسۍ کَرو، مومنِنَن منٛز تام واتنَس، تہٕ اَتھ عملہِ سۭتۍ چھُوا تۄہہِ وٕنکٮ۪س تہِ جُڑِتھ؟ الحمدُاللہ، پنٛنہِ مقدوٗرٕ مُطابِق، یہِ کیٛاہ پانَس منٛز سکت چھےٚ، یا یُتھ پانَس منٛز فٕرسَت چھےٚ، یا یُتھ پانَس منٛز یہِ عٲلمی ذوق چھُ، تہٕ بہٕ ناچیٖز چھُس پنٛنہِ طرفہٕ کَم زیادٕ ہٮ۪کان کٔرِتھ، کَم زیادٕ کَران، مگر یہِ کہِ یہِ زَن کَرنہٕ گوٚژھ یُن، تیٖژ ہَنا چھَنہٕ میٛانہِ اَتھٕے واتان کِہیٖنۍ، کیٛازِ بہٕ چھُس واریاہ ہینٛڈِکیپٕڈ، واریاہَن معاملَن منٛز چھُس بہٕ ہینٛڈِکیپٕڈ، بَنے محتاج چھُس بہٕ واریاہَن چیٖزَن منٛز، تہٕ اَمہِ کِنۍ چھُس بہٕ ہٮ۪کان تیوٗت نہ کٔرِتھ یہِ بہٕ کَرُن گوٚژھُس۔ بہرحال تُہُنٛد چھُ کَمال، تُہۍ چھُ أکِس گٲرۍ گاٹھ علاقَس سۭتۍ تعلُق تھاوُن، یُس شہرِ سرینگرٕ، تۄہہِ چھُنہٕ تِم ذرایا ییٚتہِ کِہیٖنۍ، سُہ حِساب کِتاب چھُنہٕ کِہیٖنۍ ییٚمہِ سۭتۍ تُہۍ یِم زیادٕ زیادٕ کِتابہٕ چھٲپِو، چاہے کہِ یُس زَن یِمو سانیو مرثی نِگارو کٲم چھِ کٔرمٕژ، اَتھ مُتعلِق لیٚکھِو تُہۍ، تحقیٖق کٔرِو، تِکیٛازِ تۄہہِ چھُو قۄدرَتَن سُہ علم عطا کوٚرمُت، تۄہہِ منٛز چھُ سُہ ڈیٚڈِکیشَن، تُہۍ ہیٚکِو یہِ کٲم جان پٲٹھۍ کٔرِتھ۔ مےٚ ؤنۍتو، اگر أسۍ کٲشِرٮ۪ن یِمَن مرثی نِگارَن ہٕنٛز کَتھ کَرو، چوٗنٛکہِ تۄہہِ تُہٕنٛدِ قلمہٕ تیٚلہِ گُزریٛاے واریاہ، تۄہہِ وٕچھو واریاہ بیاض تہِ، تۄہہِ وٕچھو واریاہ کُلیات تہِ پَریو تۄہہِ، تُہۍ ؤنۍتو کیٚنٛہہ مُصنِفَن چھُنو تۄہہِ وٕنیُک تامَتھ مُتٲثر کٔرمٕتۍ، یا کُس مضموٗن چھُ سُہ ییٚمۍ تۄہہِ اَثر چھُنو تُہۍ تُہٕنٛدِس دِلَس پٮ۪ٹھ ترٛوومُت، تہٕ سُہ کُس مُصنِف چھُ سُہ، کُس مضموٗن چھُ سُہ؟ الحمدُاللہ، یِمَن سٲری مُصنِف پَتھ کُن گُزریٛامٕتۍ چھِ، تِمو چھِ پَنٕنہِ مقدوٗر واریاہ خدمت کٔرمٕژ، کٲم کٔرمٕژ، کانٛہہ سیوٚد مضموٗن دَپو ہے نہ یہِ چھُنہٕ لایق، کیٛازِ بیوٚن بیوٚن چھُ صفت یِمَن کَلامَن، پَنٕنۍ خصوٗصیت، پرٛٮ۪تھ کٲنٛسہِ جان پِشٲنی سان کٲم کٔرمٕژ، پرٛٮ۪تھ کٲنٛسہِ مُصنِفَن، پرٛٮ۪تھ کٲنٛسہِ قلم کارَن۔ ہاں البتہ بہٕ چھُس ذٲتی طور زیادٕ پَہَن مُتٲثر گوٚمُت مِرزا ابوالقاسم علیہ رحمہ سٕنٛدِ کلام سٕنٛدۍ، بیٚیہِ مُنشی صفدر سٕنٛدِ کلام سٕنٛدۍ، تَمہِ پَتہٕ بیٚیہِ حکیٖم حسن علی سٕنٛدِ کلام سٕنٛدۍ چھُس بہٕ زیادٕ پَہَن مُتٲثر گوٚمُت، مگر کٲم چھِ کٔرمٕژ ساروِیو پَنٕنۍ رنٛگہٕ بَڑٕ، اَتھ چھِ اَسہِ داد دِنٕچ ضروٗرت، بِلکُل داد دِنٕچ ضروٗرت۔ چوٗنٛکہِ مضموٗنی شمشیر، ییٚمہِ ساتہٕ أسۍ کَتھ ٲسۍ کَران مضموٗنی شمشیر ہٕنٛز، ٲسۍ تُہۍ ذِکِر کَران، دَپان ٲسِو مضموٗنی شمشیر یُس زَن یہِ مُصنِف چھُ، أمۍ چھُنَس بہٕ زیادٕ مُتٲثر کوٚرمُت، أمۍ مرثی چھُنَس بہٕ زیادٕ مرثی مُتٲثر کوٚرمُت، تِکیٛازِ یِم زَن لفظن ہٕنٛز ادٲیی چھِ، یِم یِم اَتھ منٛز کوٹ لفظ چھِ کٔرمٕتۍ، یِم اَتھ منٛز یِم لفظ وَرتٲومٕتۍ چھِ، تِم ہسا چھِ پٔزۍ پٲٹھۍ قٲبلہِ داد۔ پٔرِو نا سانٮ۪ن ناظریٖنَن مضموٗنہِ شمشیرِ منٛز کیٚنٛہہ مِثرٕ، کٔرۍتو بِسمہِ اللہ تہٕ پٔرۍتو مضموٗنہِ شمشیر۔ وٕچھان ہے ماتا
Like shujaat right maz changas sor ja ha ne ai wa al hay kirt ay do horan tich zor kai re malik ta Kaidi gazan fuar shol war tega aido pa ostang dam sap sa ta Aksar, apsar, yaksar besar, sarbasar dilavar, pan kha ta. Jazakallah. Tu Zakir sahab, chunki ash kashri marsi de havala kat karan, tu ash ash vanan zi yuzum kashri klaski marsi cha sun yara sahi adab chu, atmaz hasa chu tabliki din karna amut, tu magar zorurat cha yemi katihan zi as chu yu sarulir. Tu atmaz chu ak mazmun mazmuni namaz. Yatmaz namaz hiç ehmiyet emsenef sahabın çi bayan kurma emarsi negarın çi bayan kurma zi i namaz kota yu çi dinuk sutun çi namaz öt namaz ji pete çi soru ki emi namaz ji marifat çi asi hasil karin to debi vizi vizi ru disim asim din çi tabliğ kara daveti din divan to imu marsi to asi yeti husaniyetu parçam to imu bulan husaniyetu zdutimu pohçar تو اس کِتھ پٲٹھۍ ہیٚکو زیادٕ کھۄتہٕ زیادٕ یِمن مرثیَن پوچھر دِتھ کِتھ پٲٹھۍ ہیٚکو أسۍ نوجوان پود اوکُن زیادٕ کھۄتہٕ زیادٕ رٲغب کٔرِتھ تِکیازِ تۄہہِ چھُو سیٚدِ سیٚود وابستگی مرثیَن سۭتۍ تُہۍ چھُو تحقیٖق کران مرثیَن متعلق تُہۍ چھُو کِتابہٕ لیکھان اَتھ متعلق تہٕ یِمو مرثیو کیاہ دیُت تہٕ کیاہ پَزِ سانٮ۪ن نوجوانن کَرُن کیاہ پَزِ سٲنِس مِلتَس کَرُن تاکہِ زیادٕ کھۄتہٕ زیادٕ سَپدِ سانٮ۪ن مرثیَن عروٗج حٲصِل بٹ صٲب جناب ات متعلق کر بارز یتھ پٲٹھۍ حسینیت یس تھو یمو زندگی حسینیت چھ اکھ پہلو بلکہ حسینیتی چھ سوری دین حسینیتی چھ سوری دین ابھی مزرا سوری مگر آ مگر یمو مارسیو پکنو ونیک تامت تمام دین کشیر مز ون بہ کشیر مز ون بہ کیازی اگر اس کشیر کلاسکی مارس کشیر کلاسکی مارس ہن ذکر کرو کیازی پٔتمٮ۪ن وقتن منٛز اوس نہٕ دسترس پرٛٮ۪تھ کٲنٛسہِ آسان کِتابن پٮ۪ٹھ کِہیٖنۍ کِتابہٕ آسہٕ نہٕ ایویلیبٕل لِٹریچر اوس نہٕ میٖڈیا اوس نہٕ مگر
یمو کشریو مرسیو واتلو یہ پیغام دین یہ پیغام واتنو گر گر تات زبانی مز یہ ہوک پرت کنس انسان سمجھت درک کرت سمجھت یعنی گراسب گئی پرت کنس بیئی زن ات مز یہ بہر اس وزن اس یم گئی عام لوکن مز گئی تیت مقبول تیت ٹاچ امہ بغیر چھ آرام تو سکون یوان ونکس کنس بہ ون تہ ذاتی اک تجربہ ات خداوند کریم یہ شرب بخشمت ذاتی اک تجربہ ون بہ بہ زندگی مز کن سات مقبوم آسان چھس پریشان حال آسان چھس پتہ بہ مرسی کتاب والان مرسی بیازا والان پتہ بہ سرسری سرسری پران پران وزن بغیر تہ پران بہ یت پٹھ سکون چھ مے یوان سکون چھ مے یوان کن رنگ چھ مے سکون یوان یعنی مرسی سی یعنی کوتاہ ون بہ مرسی کوتاہ مرسی مگر اک چیز سہ اگر بہ پتہ تہس خطب ذکر تو البتہ ونکس تہد سوال ونکس کیا پہ کرن یت پہ یہ بروٹ پکہ یہ فن گھس برو پکن وچ بروہ کران بہ ون پن مے پن باب صب شام رٹان برو کن یا مے اگر خواہر تسان بیان تسان تم تس برو کن رٹان اتے اس کم کر میون باب صب سہ اصول دینس کران تعلیم اصول دینس اس کران تعلیم تو تم پہ اس مرسی شیر تہ پران کن سات پڑے موزہ مز تو کن سات پڑے درد مز اگر اس ات کن دلچسپی آس نا کی مگر سنس شعورس لاشعورس مز مصر گھان اس دت تم نفع کیاز اس رود امیک اثر اس رود اوب صوب اوب صوب رود تیل اس یت اس نا کران یہ پرت کن گرس مز یہ پڑے یہ اس ماحول ونکس ونکس لگ بھگ گرو مز درامت یہ کلام گرو مز درامت گومت یہ ونکس ات زیادہ پہمت یہ ایڈورٹائزمنٹ چونکہ یم سات مرسی خان ونکس لگان تک ذاکر صاحب وتھان تمس چھن ٹائم تیوت سہ ہی ہم تنت سہ ہی نعت تنت سہ ہی موزہ تنت پہ ہوں دردس پہ وات تیوت تمس سفشنٹ ٹائم آسان کہین تو سہ درد کیمس ونان تو یہ جوان پود روزان محروم ہمو پہلو نش مطلب پہلو مطلب اگر گری مطلب مول موج بیٚنہِ بوج لۄکٹٮ۪ن شُرٮ۪ن پانس برونٛٹھ کَنہِ رٹہِ دیٖنو کانٛہہ نتہٕ کانٛہہ یہِ معاملہٕ تہِ ونٮ۪کھ اصوٗلی اصوٗلی دیٖنو کانٛہہ نتہٕ کانٛہہ فلسفہٕ ونٮ۪کھ برونٛٹھ کُن أتی ونٮ۪کھ کانٛہہ حدیٖث شریٖف تہِ ونٮ۪کھ یا قۄرانٕچ آیت ونٮ۪کھ أتی ونٮ۪کھ مرسی مِصر ژور تہِ پانٛژھ تہِ أتی أتی یِمن روزِ اٹھکل یِمن روزِ اٹھکل ہنہِ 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 نیہِ سر گژھِ اُجاگر یہِ گرن منٛز نیہِ سر گژھِ اُجاگر یہِ گرن منٛز تہٕ مےٚ چھُ باسان یہِ چھِ اکھ مطلب امِچ چھےٚ ضروٗرت گرن منٛز گوٚژھ یہِ شامس شامس آسُن چوٗنٛکہِ اگر أسۍ کتھ کرو پرانہِ تُہۍ چھِو شیٖتٕچ کتھ کرو چوٗنٛکہِ تُہۍ تٔتھۍ منٛز پلیو بڑیو تُہۍ برونٛہہ کُن برونٛہہ کُن پٔکِو تُہۍ ییٚمہِ ساتہٕ أسۍ پرانہِ زمانٕچ کتھ کرو تہٕ مےٚ چھُ باسان زِ یِم زن پرٲنۍ سٲنۍ ٲسۍ یِمو جدو اجدادو یہِ کلامہٕ برونٛٹھ کُن پکنو تمہِ ساتہٕ ٲسۍ نہٕ یِم ذرایہِ یِم ؤنکیٚنس یِم وسیٖلہٕ ٲسۍ نہٕ کینٛہہ أسۍ ہٮ۪کوکھ یِم تِہُنٛد سُہ وزن ہٮ۪کو یہِ پوٚک سیٖنہٕ بسیٖنہٕ وزن ہٮ۪کو آرکایز تھٲیِتھ محفوٗظ ہٮ۪کو أسۍ وزن تھٲیِتھ یہِ پوٚک سیٖنہٕ بسیٖنہٕ تعلیٖم تہِ ٲسۍ سیٖنہٕ بسیٖنہٕ کران تِمن پرانٮ۪ن کاغذن پٮ۪ٹھ تِم ٲسۍ کاغذ کھیٚمٕتۍ تِم کاغذ آسان صُبحٲے حظ آسان کھیٚمٕژ تہٕ مگر وٕنکیٚنس چھِ اَسہِ فیسلٹیٖز چھِ اَسہِ وٕنکیٚس میسر تہٕ اگر أسۍ یہِ معرفت کہِ حوالہٕ کتھ کرو یِم زن پرٲنۍ ٲسۍ تِمن اوس زبردست معرفت ٲس اگر أسۍ چوٗنٛکہِ أسۍ ٲسۍ معرفت قٕصے پٮ۪ٹھ کران تۄہہِ چھا باسان معرفتس منٛز آیہِ کینٛہہ فرق تہٕ اتھ کیاہ پزِ اسہِ کرُن بسیا تہِ اکھ تحقیٖق معرفتس منٛز چھِ دۄہ کھۄتہٕ کمزوٗری یِوان او کِنۍ زِ وٕنکیٚنَس چھِ دُنیاہَس پٮ۪ٹھ حٲوی سَپُدمُت میٹیٖریلِزم مٲدیت چھِ حٲوی سَپٕزمٕژ مٲدیت اَتھ منٛز چھِ اَسہِ زیادٕ زیادٕ ضوٚرَتھ معرفتٕچ مگر یُس زَن تۄہہِ قدم تُلمُت چھُو یہِ چھُ اَکھ سِٹٮ۪پ یہِ تہِ کینٛہہ سِٹٮ۪پ أسۍ تُلٕنۍ تہٕ ییٚمہِ سۭتۍ اَسہِ نَیہِ سَر اُجاگر گژھِ سانٮ۪ن دِلَن منٛز گژھِ معرفت بیٚیہِ اُجاگر الحمدُاللہ پَکان چھِ تُکنُے بیٚیہِ یہِ یِم حالات چھِ بیٚیہِ پَکان کیٛازِ یہِ چھِ خۄش قٕسمٕتی ژےٚ ہیوٗ اِنسان مےٚ نِش ناچیٖزَس نِش واتُن نہٕ یہِ چھُ مےٚ باسان یہِ چھُ خۄداوَند کریٖم سُنٛد کیٛاہ تام دیُت زِ کیٛازِ اگر میٛانہِ ذٔریعہِ اَتھ کانٛہہ خدمت آیہِ نہٕ کَرنہٕ مُمکِن چھُ چانہِ ذٔریعہِ واتہِ اَتھ خدمت بیٚکِس نِش واتہِ یہِ چھُ بہتریٖن سِٹیپ یُس تۄہہِ کوٚرمُت چھُو اَمہِ کِنۍ واتہِ یہِ گَرٕ گَرٕ یہِ پیغام اَمہِ کِنۍ واتہِ یہِ پرٛٮ۪تھ کٲنٛسہِ رَغبت گژھِ شوق گژھِ بٲل گژھِ پرٛٮ۪تھ کٲنٛسہِ خاص کَر نوجوان فوجَس گژھِ یُس تۄہہِ اَکہِ ذٔریعہِ تہٕ یِتھٕے یِتھٕے
پٲٹھۍ چھِ بیٚیہِ کیٚنٛہہ چوٗنٛکہِ وَٹ صٲب سٲنۍ یِم پیام زینہِ چھِ یِہوے کوٗشِش روزان تہِ أسۍ چھِ بَدِ کَڑان تِم اَشخاص یِم زَن تہٕ مَرثیَن سۭتۍ وابستہٕ چھِ یِم زَن اُستاد چھِ تہٕ أسۍ چھِ کوٗشِش یِہوے کَران زِ یۄس زَن تِہٕنٛز سۄ میسیج چھِ تِہُنٛد سُہ دیُت چھُ سُہ گوٚژھ عام لُکَن تامَتھ واتُن تاکہِ تہِ روزِ ہے محفوٗظ تاکہِ یُس زَن سٲنۍ نوٚو یہِ پود چھےٚ یِمَن تہِ تَرِ فِکرِ تِمو کیٛاہ چھُ سوٚرمُت تِمو کِتھ پٲٹھۍ چھِ محنت کٔرمٕژ یہِ کَلامہٕ کِتھ پٲٹھۍ چھُکھ اَسہِ تامَتھ واتنومُت چوٗنٛکہِ وٕنکیٚنَس چھِ بیازٕ چھےٚ وٕنکیٚنَس چھِ گَرٕ گَرٕ چھِ یِم کُلیات وٕنکیٚنَس یہِ تہِ چھِ أسۍ کوٗشِش کَران زِ تِمو سانیو کِتھ پٲٹھۍ چھُ یہِ کَلامہٕ محفوٗظ تھوٚومُت خاص کَر اگر أسۍ اَوزانٕچ کَتھ کَرو یہِ وَزَن کِتھ پٲٹھۍ چھُ یِمو برونٛہہ کُن پَکُن کوتاہ میچھر چھُ أمۍ وَزنَن اَتھ کَلامَس عطا کوٚرمُت یِہوے چھِ أسۍ کوٗشِش کَران چوٗنٛکہِ اَسہِ بوٗز تُہٕنٛز ناو تُہۍ چھُو مَرثیَنَس منٛز تحقیٖق کَران تۄہہِ چھُو مَرثیَن مُتعلِق کِتاب تہِ لیچھمٕژ اَسہِ دوٚپ أسۍ تہِ کَرو تۄہہِ نِش اِستِفادٕ حٲصِل کیٛاہ چھُو تۄہہِ لیوٚکھمُت تاکہِ ییٚمِس سانہِ پیامہِ زَنہِ چَلہِ تھرٛوٗ واتہِ باقٕے یِس عوامَس تام باقٕیَن مومنیٖنَن تام تاکہِ تِم تہِ تُلَن اِستِفادٕ یہِ سون کَلامہٕ کوتاہ کَلام چھُ تھوٚد یہِ کوتاہ کَلامہٕ اَتھ کوتاہ بَجَر چھُ تہٕ تِم مُصنِف کَمہِ آیہِ تہِ ترٛایہِ نَفر چھِ ٲسۍمٕتۍ تہٕ تِمَن کوتاہ علم چھُ اوسمُت یِہوے چھِ أسۍ زاننٕچ کوٗشِش کَران تہٕ اَتھ منٛز کوتاہ چھِ أسۍ کامیاب تُہۍ ہیٚکِو تُہی دانِشوَر اَسہِ ؤنِتھ اَتھ منٛز کَرٕ بہٕ اَکھ پَنُن اَکھ آیڈیا ایڈ تۄہہِ یعنی تۄہہِ یُس یہِ قدم تُلمُت چھُ پیامہِ زینب مےٚ ہی ناچیٖز چھِنہٕ خلق واریاہ چھِ بٔستِیَن منٛز یِم زَن زانان چھِ یِمَن نِش معرفت چھےٚ یِم زَن خۄدایَس زانان چھِ یِم رسوٗلَس زانان چھِ یِم زِ یہِ کَلام زانان چھِ یِمَن دیٖنٕچ یا یہِ بوے چھےٚ یِمَن دیٖنٕچ مُشِک چھےٚ مگر گُمنام چھِ الحمدُاللہ تۄہہِ یُس یہِ سِٹِپ تُلمُت چھُ تِم روزَن نہٕ وۄنۍ گُمنام کیٚنٛہہ تیوٗت یی برونٛٹھ کُن سۭتۍ کَرو أسۍ مگر اَمہِ پیامہِ زینب کہِ برکَتٕے پَکہِ تیوٗت پَکہِ کیٚنٛہہ بَچہِ کَرٕ تِمَن نِش اِستِفادٕ یہِ کیٛازِ تِہِنٛدۍ خیالات پَکَن برونٛٹھ کُن تِہِنٛز آیڈیالجی پَکہِ برونٛٹھ کُن تہٕ اَمہِ سۭتۍ لَگہِ زیادَے پوچھر اَسہِ چھُ اُمید تہِ اللہ تعالیٰ دی سانٮ۪ن قدمَن ضروٗر مُزِر اَسہِ کَرِ مولا ضروٗر اَتھ منٛز رہنمٲیی تہِ رہبٔری تہِ کَرِ ضروٗر اَتھ منٛز مولا تِکیٛازِ یہِ چھےٚ نیک کٲمٕے تہٕ بَٹ صٲب تُہۍ چھُو مضموٗنی زِیارت تہِ پَران سانٮ۪ن ناظریٖنَن کیٚنٛہہ بَنٛد تبرُکَن مضموٗنی زِیارت پَرٕ بہٕ ؤنۍ تُہۍ وَنان چھُو اَکھ زٔمِس کیٚنٛہہ تہٕ اَکھ کَتھ وَنہٕ بہٕ زِمنَن مےٚ گژھِ معٲفی تَتھ مُتعلِق دِنۍ تہٕ عوامَس چھُس بہٕ تَتھ معٲفی منٛگان خبر کٲنٛسہِ مہ گژھِ مِزاجَس رَژھِ نہ یوٚٹھ پَہمَتھ أڑۍ پٮ۪ٹھ ووت اَسہِ یَژھان یِمو مُصنِفو چھِ کۭژاہ کٲم قۄربٲنی پیٚیہِ یِمَن دِنۍ یِمَن خٲطرٕ بٔستی پھیرُن کٔری پھیرُن ژھانٛڈُن تہٕ یہِ مواد تھوٚوُکھ اَسہِ نِش یہِ سرمایہِ تھوٚوُکھ اَسہِ نِش مگر اَکھ گُزٲرِش چھُس بہٕ کَران تۄہہِ اَتھ سِلسِلَس منٛز اَکھ گٔمٕژ ہے رَژھِ نہ سہلنٛگٲری چھِ أکِس جایہِ گٔمٕژ یِم زَن ییٚمہِ ساتہٕ یہِ مَرثی پَران چھِ أسۍ واقعہ کربلا چھِ أسۍ دوہراوان مگر پرٛٮ۪تھ مَرثی منٛز ییٚلہِ دَرٕد أسۍ تُلان چھِ یہِ چھُ بنی ہٲشمی خانٛدان یُس زَن اوس تہٕ تِہِنٛدۍ مصٲیب چھِ أسۍ اَتھ منٛز دۄہراوان مگر چوٗنٛکہِ اَتھ منٛز ٲسۍ نہٕ بنی ہٲشمی ییٚتہِ کیٚنٛہہ یِم ٲسۍ دُسَتَتھ شہیٖد اَتھ منٛز ٲسۍ زیادٕ نہٕ ٲسۍ اَتھ منٛز غٲر بنی ہٲشمی یِم زَن واریاہو کَلچَرو پٮ۪ٹھ آمٕتۍ ٲسۍ تہٕ تِمو دِژ تِتھٕے پٲٹھۍ آیہِ جان پھِشٲنی تِمو کوٚر تِتھٕے پٲٹھۍ خۄداوند کریٖم سٕنٛزِ وَتہِ منٛز جان قۄربان یِتھ پٲٹھۍ بنی ہٲشمی مےٚ گژھِ اَتھ معٲفی دِنۍ خبر کیٛاہ مگر لفظی زبان مہ گژھِ مےٚ تہٕ یعنی تِمو تہِ کوٚر برابر صبر استقلال ہووُکھ تہٕ پرٛٮ۪تھ رنٛگہٕ دِژ تِمو تَتہِ قۄربٲنی مگر دَردَس منٛز چھَنہٕ تِہِنٛز خاص ذِکِر کیٚنٛہہ تُہُنٛد وَننُک مقصد چھُ اَکُے پہلوٗ چھُ دِنہٕ آمُت سُہ پہلوٗ چھُ ترٛاونہٕ آمُت مطلب دَرٕد ییٚمہِ ساتہٕ دَرٕد ییٚمہِ سۭتۍ أسۍ پَران چھِ اَتھ چھِ أسۍ پَران اَسہِ مطلب اِمام خانوادٕ کیٚنٛہہ شہیٖدَن ہٕنٛز ذِکِر چھِ اَتھ منٛز مطلب أسۍ چھِ پَران ذِکرِ حُسین چھِ کَران حالانٛکہِ کٲپی چھِ تِتُے ذِکرِ عباس چھِ أسۍ کَران ذِکرِ علی اکبر چھِ أسۍ کَران ذِکرِ شہزاد قٲسِم چھِ أسۍ کَران چھا ٹھیٖک شاکِر کَران ہاں یہِ چھُ کَرُن اَتھ چھُنہٕ شاکِر مگر ہیٚمہِ بِن مظاہِر ظہیٖر ابن کین پیٖر مرد ظہیٖر کین جوان مرد یا مسلم افضل بُزرگ ترین اصحاب رسول کاش کُنہِ مرثی منٛز آسہِ ہے یِہنٛز تہِ کُنہِ ذِکِر آمٕژ وۄنۍ چوٗنٛکہِ تہِ چھُ گوٚمُت
اگر أزیُک کانٛہہ یہِ مُصنِف نیرِ ہے تہٕ اَمِچ یِہٕنٛز ذِکِر اَنہِ ہے اَتھ منٛز حق ادٲیی گژھِ یہِ چھُ میون یہِ عرض تۄہہِ پٮ۪ٹھ اگر کُنہِ پٮ۪ٹھ واتنٲیِو مطلب کیٛازِ چوٗنٛکہِ وٕنکیٚنَس چھُ اکھ بوٚڑ کاروان یِم زَن تہٕ وٕنکیٚنَس مرسی نِگار سانہِ وادی اَندَر چھِ مرسی لیکھان چھِ تِہنٛز مرسی چھےٚ یِوان اِمام بارگاہَن منٛز تہِ پَرنہٕ مجلِسَن اَندَر تہِ پَرنہٕ تہٕ تِمن مرسِیَن تہِ چھِ اکھ سند حٲصِل دَپان یِم ہسا چھِ معیٲری مرسی تہٕ وٕنکیٚنَس تہِ چھِ سٲنۍ مُصنِف مرسی نِگار تِم تہِ چھِ وٕنکیٚس مرسی لیکھان یہِ تۄہہِ پھِرو یہِ زوٚن اوکُن تہٕ یہِ چھِ حقبہٕ جٲنِب کَتھ تُہٕنٛز تہٕ اوکُن تہِ یی ضروٗر توجہ دِنہٕ تہٕ روٗد سوال مضموٗنی زِیارت تمہِ منٛز کینٛہہ بنٛد تبرُکَن آلیاسیٖنَس اِمام حُسین بخش قدرا قدیر ییٚلہِ زاو دُنیاہس آو سُہ مہرِ سیما فرمان یُس گَرِ نیرِ اِمام حُسین نِوے کَرنہِ زِیارَتہِ Hey, hey, hey.
ییلی نیرجی گری زوار کیاہ فرماوان امام جابر صادق علیہ الصلوۃ والسلام ییلی یرا جابر صادق ییلی زوار گری نیری کربلا کن گری پیٹھے سوزی امس خدا ست پانس ستجی ساس ملک تم کیا عزت کران تم ملک تم دوہرا ژتجی ساس ملک امس سوزان سلوات ییتس کالس یہ درسرائے کربلا ہوائے تم بی کیا کرنس تم سوائے بشہید لیاکن تاس پرات قاد کریم لکھنائے امس پریت قدمس اکس اکس شہید سد ثواب ییتس کالس یہ وات کربلا کس مدان اد کربلا وات پہ اچھ روزس من پہ کر نماز ادا تو کیا خدا ود کریم لکھان اد کر نماز ادا سو خدا قبر شو اخ نماز پر امام حسین نس ذریعہ نش کوتہ رتبہ تو کوتہ درجات لکھس پروردگار کریم قرون سا سجا سا عمر بجا دسگاہ کوتاہ شان کوتاہ رتبہ بخشمت
مولا سٲنِس امام حسین علیہ الصلوۃ والسلامس پروردگار عالمن ییٚمہِ ساتہٕ یہِ نٮ۪ماز اَتہِ پَرِ زَن کوٚرُن ساس حجہِ اوٚنُن بجا بیٚیہِ ساس عُمرٕ بجا أنِن گویا باہ پیغمبرو، یعنی یِمَے ساس حجہِ یِمَے ساس عُمرٕ أنِن بجا زَن اوس سۭتۍ جِرابِ محمد مصطفیٰ صلی اللہ علیہ وسلم سۭتۍ تصدیٖق. شان کیٛاہ چھُ یِمَن حجَن ہُنٛد، شان کیٛاہ چھُ یِمَن عُمرَن ہُنٛد یَتھ سۭتۍ آسہِ پانہٕ جِرابِ محمد مصطفیٰ صلی اللہ علیہ وسلم، یعنی مقبوٗل پرٛٮ۪تھ رنٛگہٕ اِن ایٖچ اینٛڈ ایٚوری ایسپیکٹ آسہِ پرٛٮ۪تھ رنٛگہٕ قبوٗل. خۄداوٕنٛدِ قریٖب چھُس تیوٗت خۄشنوٗد یہِ روزان یُس نٮ۪ماز اَتہِ پَرِ، یُتُے یوت نہٕ کیٚنٛہہ، بیٚیہِ کیٛاہ چھُس پروردِگار فرماوان، بیٚیہِ زَن کَرِ سا آس جاد سا کوٚرُن ساس حج بیٚیہِ ساس عُمرٕ بیٚیہِ زَن کوٚرُن ساس جہاد بیٚیہِ ساس بنٛدٕ آزاد، یِمے کٔرِن راہے خۄدا یُس اکھ یور تہِ حُسین علیہ الصلوۃ والسلام کَرِ، یعنی کوتاہ رُتبہٕ أمِس بخشمُت آگہٕ سٲنِس، مگر اَمے کِنۍ زِ أمۍ کوٚر تمام پَنُن مال جان پَنٕنۍ حُرمت عزت کوٚرُن یہِ فِرا خۄداوٕنٛدِ کریٖم سٕنٛدِ خۄشنوٗدی باپَتھ، تہٕ کوتاہ گژھِ نا خۄدا خۄشنوٗد أمِس جِنابَس ییٚمۍ زَن تمام کیٚنٛہہ لُٹو پَنٕنہِ گَرُک، تہٕ حتا کہِ یعنی عِبرت چھِ اَکھ کوٗر یۄس أمۍ خۄداوَنٛدِ کریٖم سٕنٛدِ وَتہِ فِراق کٔر زِندانسٕے منٛز، حضرت سکیٖن یا حضرت رُقیہ، کوتاہ خۄشنوٗد گژھِ خۄداوَنٛدِ کریٖم أمِس جِنابَس، یعنی کانٛہہ چیٖز مہ تھوٚو أمۍ پَتھ خۄداوَنٛدِ کریٖم سٕنٛدِ خۄشنوٗدی باپَتھ، دیٖنہِ محمد مصطفیٰ صلی اللہ علیہ وسلم زِندٕ تھاونہٕ باپَتھ. مےٚ چھُ باسان اگر یہِ گژھِ نہٕ زیادٕ تہِ گژھِ نہٕ میٛانہِ طرفہٕ، مےٚ چھُ باسان یہِ تہِ چھُ کَمٕے أمِس زوارَس، کیٛازِ یۄس قۄربٲنی اِمام حُسین علیہ الصلوۃ والسلام دَرسَرایہِ کربلا دِژ قۄربتن اِللہ خۄداوَنٛدِ کریٖم سُنٛد دیٖنہِ مُبیٖن زِندٕ روزنہٕ باپَتھ. بیٚیہِ کیٛاہ فرماوان، ملاک پکار سوچ سوچ پاک ملاک پا واپَس پَتہٕ پَنُن گَرٕ واتہِ، تیٖتِس کالَس پَکنَس یِم پَکہٕ یِم سۭتۍ سۭتۍ یِم مَلَک پَکہٕ کَرنَس، یعنی دروٗد سلوات آسَن سوزان أمۍ سٕنٛدِس شانَس، تِم آسَن لیکھان أمۍ سٕنٛدِس نامَے اعمالَس. یِمن کَرٕ بہٕ یِتھَے پٲٹھۍ کَتھِ کَتھِ اَکھ زٕ مِثر بیان، کیٛاہ پَتہٕ کیٛاہ ییٚلہِ یہِ گَرٕ واتہِ، اَدٕ کَرَن عرض مَلَک بدرگاہ حق سُبحانٕے، پَتہٕ کَرَن عرض یِم مَلَک خۄداوَنٛدِ کریٖم سٕنٛدِس بدرگاہَس منٛز، ووت مٔنٛزِلَس یہِ دوس تہٕ اَسہِ اَمُر چھُ کیٛاہ، بار الہ یہِ زوار ووت وۄنۍ پَنُن گَرٕ صحیح سلامَت، وۄنۍ کیٛاہ حُکُم چھُ اَسہِ، اَسہِ کیٛاہ چھُ کَرُن، سَپنٮ۪کھ زَبانہِ قۄدرَت اعلامو أتی کٔرِو مُقامو، تُہۍ روٗزِو أتھۍ، تُہۍ کٔرِو اَسٕنٛزے بندگی، اَسٕنٛزے زِندگی تُہۍ کٔرِو بندگی،
یوتانی گژھہِ ییٚمہِ جہانے ییٖتِس کالس یہِ زِندٕ چھُ تیٖتِس کالس کٔرِو تُہۍ اعمال أنِو بجا مگر تِم لیٚکھِو أمۍ سٕنٛز نامے اعمال ادٕ ییٚلہِ یہِ ییٚمہِ دُنیا گژھِ أتۍ بِہِوُس قبرِ پٮ۪ٹھ کٔرِوُس عبادت لیلُ نہارنٕے پوٚتُس ٲسِو راتس دۄہس أمۍ سٕنٛزِ قبرِ پٮ۪ٹھ کران عبادت تِمے لیٚکھِو أمۍ سٕنٛدِ نامے اعمال پتہٕ پیوٚو تٔمِس یاد أمِس صاحبِ کلمس مہیبو حق سبحان کویتا مہربان امام حسینٮ۪ن زوارنٕے امام حسینٮ۪ن زوارن کوتاہ چھُ مہربان خۄدا کوتاہ رُتبہٕ تہٕ کوتاہ شان چھُ یہِ بیان کوٚر یِمن زوارن ہُنٛد اوے دپان پتہٕ تُہۍ تُلتو اتھٕ خۄداوند کریٖم کٔرتن اسہِ سارنٕے نصیٖب زیارتہِ کربلایہِ مولا آمیٖن چوٗنٛکہِ بٹ صٲب تُہۍ ٲسِو اتھ مضموٗنی زیارتس منٛز ذِکِر کران یُس یہِ سون یہِ زوار چھُ یہِ چھُ زیارتہِ اِمام حُسین علیہ السلام تہٕ وسلام کران چھُ أمِس کوتاہ مقام چھُ أمِس کوتاہ رُتبہٕ چھُ أمِس کۭتیاہ درجات چھِ ٲسِو تُہۍ فرماوان اتھ منٛز تہٕ مگر أمۍ سٲنۍ مُصنِفن چھِ تِمن مصٲبن ہٕنٛز تہِ ذِکِر کٔرمٕژ اتھ مضموٗنس منٛز کربلٕکٮ۪ن مصٲبن ہٕنٛز ییٚلہِ اِمام حُسینس تمام ظُلمس گوٚو تہٕ کِتھ پٲٹھۍ چھُ أمۍ سٲنۍ مُصنِفن یہِ بیان کٔرمٕتۍ تِم مصٲیب اتھ مضموٗنہِ زیارتس انٛدر تہِ تہِ کٔرۍتو بیان یُس یہِ مضموٗنہِ زیارت چھُ یہِ چھُ رِلیٹِڈ ٹُو زوار اگر أسۍ وٕچھو دُنیٲیی طرزس منٛز دُنہیٖکٮ۪ن خلقن منٛز چھُ ظٲہِرن گۄڈنیُک زوار حضرت جابر بن عبداللہ انصاری ییٚمۍ زن گۄڈنٮ۪تھ کٔر زیارت امام حُسین علیہ السلام سٕنٛدِ قبرِ مُبارکٕچ سُہ درٛاو مدیٖنہٕ ووت کوفہٕ تَتہِ تُلُن کوفہٕ پٮ۪ٹھ تُلُن اکھ شخص سۭتۍ تٔمِس ٲسۍ وَنان عتیہ تہٕ تٔمۍ أتِہن تُج پنٕنۍ خانٛدارِ تہِ سۭتۍ یِتھٕے پٲٹھۍ درٛاے پتہٕ ہمرا وٲتۍ کربلا گٔے گۄڈٕ دہرِ فرات تَتہِ کوٚرُکھ غۄسل تَمہِ پتہٕ یہِ دِتُکھ اکھ خیمہٕ تَتہِ تھٲوٕکھ یہِ خاتوٗن تھٲوٕکھ أتھۍ خیمس منٛز پانہٕ گوٚو حضرت جابر بن عبداللہ انصاری تہٕ بیٚیہِ یہِ عتیہ یِم گٔے بر قبرِ امام حُسین علیہ الصلوۃ والسلام ییٚلہِ تَتٮ۪تھ وٲتۍ تَتہِ کٔر فاتی پوٗر جابر بن عبداللہ انصارین سلام کٔرٕن امام حُسین ساگس پنٕنِس تَتی کوٚرُن یہِ اِظہارِ خیال پنٕنٮ۪ن جذباتن ہُنٛد دوٚپنَس یا حُسین یُس کارنامہٕ ژےٚ اَتہِ انجامہٕ دیُتُتھ سلام بوز تہٕ مےٚ گۄناہگار مےٚ بنٛدٕ سٕنٛدِ طرفہٕ بہٕ چھےٚ ژےٚ بٔڈۍ باب سُنٛد یہِ اصحاب میانہِ طرفہٕ چھے سلام مگر یہِ أسۍ چھِ یتھ شریٖک بہٕ چھُسے اتھ شریٖک یہِ شہادت دِژٕتھ بہرحال یہِ کلامہٕ گوٚو گوٚب پہمت أتِہس أتِہن کوٚرُس عرض اے جابر کیاہ چھُو تُہۍ فرماوان یا یہِ أسۍ چھِ یتھ شریٖک أمۍ یہِ تشنگی ژٲج أمۍ ییٖتۍ عالام مصٲیب أسۍ ٲسۍ گرِ پنٕنہِ تہٕ أسۍ کِتھ پٲٹھۍ شریٖک أسۍ کِتھ پٲٹھۍ چھِ شریٖک اتھ مگر أمۍ کوٚرُس عرض جابر بن عبداللہ دوٚپنَس اَتہِ مےٚ چھُ أمۍ سٕے تہِ جدس جناب رسولِ خۄدا صٲبُن بوٗزمُت اے اِنسان اگر ژٕ دُنیاہس منٛز کَنِس تہِ آسکھ دوس تھاوان پگاہ ییٚلہِ روزِ معاشر سپدِ خۄداوند کریٖم تُلہِ ژےٚ أتھۍ کَنہِ سۭتۍ کیازِ یہِ چھُ دوس تھاونُک تہِ چھُ محبتُک یہِ شرف چوٗنٛکہِ اَسہِ چھُ محبت أمِس امام حُسین سُنٛد اوس اَسہِ چھُ محبتُک رِشتہٕ یہِ اوس ییٚتہِ مُصیٖبت منٛز گِرفتار مگر أسۍ ٲسۍ پنٕنہِ جایہِ واویلا کران أسۍ ٲسۍ پنٕنہِ جایہِ واویلا کران تَوے چھِ أمِس شریٖک أسۍ بندس جناب رسولِ خۄدا صلی اللہ علیہ وسلم گوٚو ظٲہرن چھےٚ یہِ أمۍ زیارت کٔرمٕژ اَتہِ گۄڈٕ یہِ أمۍ تہٕ بیٚیہِ اَتہِ ہن مگر بٲطنی طور کیاہ تاب روزِ أمۍ سٕے بٔڈۍ بابس جناب محمد مُصطفیٰ صلی اللہ علیہ ییٚمہِ ساتہٕ سَتھ آسہِ دِوان یِہوے امام حُسین درسہرایہِ کربلا کَتہِ یی ہے تاب جنتس منٛز أمۍ سٕنٛدِس بٔڈۍ بابس أمۍ سٕنٛز دِدِ یی ہے تاب تِم درٛایہِ سۄرگٕے تِم درٛایہِ جنتہٕ منٛزٕ کِتھ وٲتۍ دا کِتھ پٲٹھۍ وٲتۍ امام حُسینس یا یہِ شاندس پٮ۪ٹھ تہِ کِتھ پٲٹھۍ کٔرٕکھ زیارت مگر تَمہِ ساتہٕ اوس یہِ خوٗنس تہٕ خاکس منٛز غلطان منٛز گوٚو مےٚ کربلا دپان کَرِ گۄڈٕ امام حُسینٕنۍ زیارت جِنابِ حاضرہ چھُس کیاہ نو رے پنُن آے چھِ
مرگن مہار لجس روحس لہار سکھوئی رول ورا یاس روح زاہر سکھائی رول ورائی سرگ دراو فاندائن جا قتل گالاران آیے آئیو آئیو پوتر نبی محمد مصطفیٰ صلی اللہ علیہ وسلم لگایا مارنا
حسن می آیو گم زیرو زبر می چوندو جگر جزاکاللہ جزاکاللہ یم سات بار صاحب اسی ذکر کران چھ ایمن مصنفن ہنز کہ مصیبت چھن ایمو پار ترومت ایمن مصیبت آل رسولن امام حسین ستت کفلس امام حسینن آیالس امام حسینن اولادن امام حسینن یارن یاورن سویت راواتو زیلمو یزیدیو یو ظلم کر کت پچ آو تحراج کرنے باغے امامت ذکر صاحب یہ پر تی اتمازمنی زیارت اس میں ذکر اسو کران زی کم کم مصیبت پی امام علی مقام اس وچن کت پر یزید یو کور بے دردی سان شہید امام علی مقام کت پر آو تاپ تچ سیک پیٹ تراون یہ بدن آو تراون ترن دون اس ڈولان صاحب تاپ تچ سیک پیٹ کت پر آو امام حسین سر جدا کرن بدن بدن نش تو کت پر کور شمرن یہ پت نزس پیٹ سوار یہ ہوئی سر یم سر واتن ایک پت گڈ واتنیک یدی زیاد سندس دربارس اندر ایم پات واتنیک ایم سار شاہر کوفس اندر کت پچ آئی کوف کس بازرس یا کت پچ آو سجام شامک بازر کم اذیت کم مصیبت کم کم ظلم آئی وات وات کرنے امام حسین نس ات قافلس ات اسیر گمتس قافلس یت مز امام حسین بینی کوری آسی امام سجاد یس بیماری کربلا تی ونان چھ سو تی اس ات مز امام حسین معصوم بچ تی اس ات مز تو کت پچ آئی من وات وات اذیت واتن کت پٹ آئی وت ڈالان ڈالان در اخر واتنک یہ اسیر ہند قافل آل رسول ہند قافل شام کس بازرس اندر کت پٹ اس شام کس بازرس ڈنڈور دن آمت کت پٹ اس سجاونہ آمت کت پٹ اس پام بازی یوان کرنے امام حسین ات اسیر قافلس ات امام حسین بینین کورین یہ قافلہ آو پت یزید سندس دربارس اندر پیش کرنے کت پٹ دت اذیت کم مصیبت کر یزیدن کت پٹ دت چوبک خزران ست امام حسین سرس اس گستاخی کران اور یم پت یہ اسیر قافل یہ ماج یہ بینین کارن قافل واتنوک زندانی شامس اندر یت قید خان شامک ونان تو اس سون مرسی نگار سون ام امس زندان ذکر کرمت کت پہ آیا ام اسیر گمت قافل امام حسین بینی کور امام حسین معصوم کور امام حسین تم بچہ آئے ات زندانس اندر تھاون کم اذیت آئک ات واتن کت پہ سنس مصنفس یاد پیمت کت پہ تم امس زندان ترجمانی کرن کت پہ تم امن مصیبتن ہن وکھنائی کرم ہنا بوزن سن ناظرین تہ تاکہ تم تہ میلہ تسلی تہ کم کم مصیبت یزید و ابن سیت کر اللہ تعالیٰ تھی تو ہمیشہ سلامت یہ پہ تھی ذکر کور امس زندان اتان تم زندان ذکر کران اخ زندان مگر عبرت ناک تو حسرت داک واقعہ یم زندان تھی ذکر کران چھو کیا ات زندان مجھ یم سات مقید اہل بیت نبوا امام سجاد علیہ الصلوۃ والسلام یعنی مرد نو اس یہ یوتن یمن مز بیس ام سی فرزند امام محمد باقر سہ اس معصوم تم دہن لوکٹ سہ بچہ تو کن اخ فرد امام سجاد یہ مخدارات عصمت ستن کیا ہاؤ ان پیش یعنی یہ عبرت ناک واقعہ یہ حسرت ناک واقعہ کت کر اخ دوزدار یہ برداشت یہ بوزن دپان ات اس شامس مز اخ دوزدار بایا اخ روزان
تہٕ تٔمۍ سٕنٛدِ صحبت سۭتۍ اوس پَتہٕ أمۍ سُنٛد خانٛدار تہِ تٔمِس تہِ اوس محبت اہلِ بیت سَپُدمُت. یِمن اوس دستوٗر روٗدمُت چوٗنٛکہِ ٲسمٕژ چھےٚ یۄس مدیٖنچی کوٗر اکھ تہٕ یِمن اوس عادت, یِم ٲسۍ فی ؤری کران کٲم, یِم ٲسۍ اکھ نیاز کران, اکھ نیاز ٲسۍ کران تہٕ سُے ٲسۍ کھیٚوان یتیٖمن, أسیٖرن, مفلوق الحال لوٗکن. اَمہِ کِنۍ زِ یِمن اوس یُس یہِ خان وادے حضرت علی علیہ الصلوۃ والسلام, یِمن اوس مدیٖنَس منٛز یِہُنٛد محبت مودت تہٕ یِم ٲسۍ دَپان تِم گٔژھۍ ٹھیٖک روزٕنۍ, تِم گٔژھۍ صحیح سلامت آسٕنۍ پَنٕنٮ۪ن شَہرَن منٛز. چوٗنٛکہِ أسۍ چھِ دوٗر, أسۍ چھِنہٕ ہٮ۪کان تِہُنٛد تۄہہِ مُلاقات کٔرِتھ, أسۍ چھِنہٕ ہٮ۪کان تِمَن خبر آتَر یا یہِ گٲرِتھ ہٮ۪تھ, تہٕ وۄنۍ ٲسۍ تِم اَمے نیٖتہٕ کَران یا یہِ نظر تِہنٛدسٕے نِسبہٕ خۄدا یِم تھاوَکھ صحیح سلامت. مگر اَمہِ ؤری چھُ اوسمُت یِمَن نیازٕ تہٕ یِمو کوٚر یا یہِ ضِیافت تیار تہٕ أمۍ ووٚن پنٛنِس خانٛدارَس اَمہِ خاتوٗنہِ, دوٚپنَس ژٕ گژھکھ نہ دٔچھُن کھووُر یا یہِ بازر کُن شہر نیرَکھ, ژٕ وٕچھَکھ اَتہِ کانٛہہ یتیٖما ما آسہِ, کانٛہہ أسیٖرا ما آسہِ, تٔتھۍ نِش نِمو أسۍ یہِ ضِیافت کھیٚیہِ تہٕ دِوٕ. خۄداوَنٛدِ کریٖم تھایہِ سٲنِس آگَس اِمام حُسین علیہ السلام صحیح سلامت. دَپان سُہ درٛاو یِمَے یتیٖم تہٕ أسیٖر ژھانٛڈنہِ. پَکان چھُ ظٲہرَن چھُنہٕ تٔمِس سَبقان کُنہِ جایہِ کانٛہہ, رَژھِ رَژھ دوٗریو سُہ, دوٚپُن بہٕ وُچھ کانٛہہ نَتہٕ کانٛہہ گوٚژھُم اَتھِ لَگُن. اَتے لَگہِ لٔج تٔمِس وَتھ اَتہِ, یہِ چھُ اوسمُت یِہوٚے زِندانہٕ, اَپٲری لٔج أمِس وَتھ تہٕ اَتہِ چھِ یہِ فریاد بوزان, اَسہِ چھُ یہِ فلق شِگاف سَدہ بوزان, بابو بوزان روزان. أمِس روٗد نہٕ صبر, یا اَڑوَتے بوٗزِتھ یا ووت پَنُن گَرٕ, وَنان چھُ پَنٕنہِ أمِس یا یہِ گَرٕ واجہِ, دَپان چھُس اوٚہ بہٕ گوس اَتہِ اَندٕ, تَتہِ باسیٚو مےٚ اَکھ ویران جایا ٲسَکھ, تٔتھۍ منٛز چھِ کینٛہہ نَفر مُقیٖد, تِم چھِ بنٛد, سُہ باسیٚو مےٚ قٲد خانہٕ, تہٕ مگر تَتہِ ٲسۍ فلق شِگاف سَدہ گژھان تہٕ مےٚ چھِ باسان تَتہِ چھِ أسیٖر, تَتہِ چھِ أسۍ یِم تُلونا أسۍ ضِیافت تہٕ أسۍ نِمو توٗرۍ. تِمن دَپو تُہۍ کٔرۍتو دُعا, یہِ کھیٚتو یہِ ضِیافت, کھیٚتو دُعا کٔرۍتو یہِ سون آگہٕ اِمام حُسین گُسرُس بہرحال یِمو تُج یہِ ضِیافت, کیٛاہ ٲس یِمو تۄہہِ اَتھ کٔرمٕژ, واتنو کوٚتُے تہٕ ییٚلہِ ژاے اِجازت کوٚرُکھ حٲصِل تہٕ مُشکِلن میون یِمن اِجازت, ییٚلہِ اوٚتتھ وٲتۍ تہٕ کران چھِ اَتہِ یِمن تعارُف اِمام سجاد علیہ الصلوۃ والسلام مَس نِش وٲتۍ تہٕ اَمہِ پَتہٕ کَران چھِ یِم کلام جِنابِ زینبِ کُبراہَس سۭتۍ, دَپہان چھِس یا یہِ تُہۍ کھیٚتو یہِ ضِیافت, یِم بَچہِ چھِ یِم آسَن فاقَے تہٕ پَتہٕ کٔرۍتو دُعا. جِنابِ زینبِ کُبراہَس چھِ أمِس وَنان أسۍ کَرو قبوٗلی ضِیافت, کیٛاہ چھُنہٕ پَرواے, ژٕ وَن تہٕ گۄڈٕ دعا کیٛاہ چھی ژےٚ, أسۍ کَرو ژےٚ دُعا, کیٚنٛہہ چھُنہٕ پَرواے, أسۍ کَرو دعا. دوٚپُس ژےٚ کیٛاہ دعا چھی کَرُن, دوٚپنَس مےٚ چھُ دعا کَرُن میٛٲنِس شَہرَس منٛز چھُ مےٚ آگہٕ اِمام حُسین, سُہ گوٚژھ روزُن سَلامت, سُہ گوٚژھ سَلامت روزُن تہٕ تٔتھۍ باپَتھ کٔرۍ تو دُعا. مگر اَندازٕ کٔرِو یہِ چھُ عبرتُک مقام, کیٛاہ چھُ گوٚمُت جِنابِ زینبِ کُبراہَس دِلہِ ناز دیٖنَس, ییٚمہِ ساتہٕ أمۍ آسہِ ووٚنمُت اِمام حُسین گوٚژھُم بحال روزُن. دوٚپنَس بیٚیہِ کیٛاہ چھُے دُعا کَرُن, دوٚپنَس تِمن تٔمِس جِنابَس ٲس خواہر جِنابِ زینب ٲسۍ تَسہِ تَس وَنان, سۄ تہِ گٔژھٕم صحیح سَلامت روزٕنۍ, کیٛازِ اَسہِ چھِ عقیٖدت تَتھ گَرَس سۭتۍ. بَس اَمہِ ساتہٕ روٗد نہٕ صبر جِنابِ زینبِ کُبراہَس, کیٛاہ چھےٚ وَنان أمِس یا یہِ أمِس خاتوٗنہِ کُن یہِ جِنابِ زینبِ کُبراہ. دوٚپ نظبیٖب یو ہاے چھے نا ژےٚ کپور بھائی چھس نوری آز زالمو کِرو خوف کَتہِ مےٚ پَرزٕناوَن میٛانہِ
کاد بوزان تیوتا بنووک سو مصابر تیوتا بنووک سو لاچار کربلا کس میدانس مس یہ یہ کرس نہ کوس امیر یو ہائے کیا کیا پیش آم سجو چم تج بائی سز جان جگار مزگار دے آند بابس تھانا جزاک اللہ بہرحال ماسٹر غلام احمد بٹ صٲب بیٚیہِ تہِ کَرہو أسۍ کَتھ مگر وقت چھُنہٕ اِجازت دِوان أسۍ کَرو تُہُنٛد شُکریہ زِ تۄہہِ دِژو اَسہِ معرفت کہِ حوالہٕ زانکٲری تۄہہِ دِژو مرضَن ہِنٛدِ تحقیٖق حوالہٕ اَسہِ زانکٲری تۄہہِ دِژو اَسہِ مرضَن منٛز یُس تبلیغ چھُ تَمہِ حوالہٕ زانکٲری تہٕ اَمہِ خٲطرٕ چھِ أسۍ تُہُنٛد شُکریہ کَران تہٕ بیٚیہِ چھِ أسۍ تُہُنٛد اَمہِ باپَتھ تہِ شُکُر کَران سٮ۪ٹھاہ مصروٗفیاتو باوجوٗد تہِ دِتوٗ اَسہِ تۄہہِ پَنُن قۭمتی وقت تہٕ اَسہِ سۭتۍ کوٚروُ کَتھ تہٕ اَمہِ باپَتھ چھُ اَکہِ لَٹہِ بیٚیہِ تُہُنٛد شُکریہ اَسلام علیکُم اگر خۄدایَن یوٚژھ تۄہہِ دِمو أسۍ یِمو یوٗرۍ بیٚیہِ یَتھ تُہٕنٛدِس گامَس منٛز ڈیج مٔلِک گُنٛڈ چھُ یَتھ ناو أسۍ یِمو یور تۄہہِ سۭتۍ کَرو مرضی ہِنٛدِ حوالہٕ کَتھ یا اَمہِ کہِ تحقیٖق کہِ حوالہٕ کَتھ یا کِتھ پٲٹھۍ ہٮ۪کو أسۍ اَتھ زیادٕ کھۄتہٕ زیادٕ وَتہٕ بَوتہٕ پوچھر دِتھ توٚتامَتھ تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ اَسلام علیکُم وَرحمتہ اللہ وبرکاتہ بہرحال ناظریٖن أسۍ چھِ تُہُنٛد تہِ شُکریہ کَران زِ تُہۍ روٗدِو برابر اَسہِ سۭتۍ یَتھ پرٛوگرامَس منٛز اَسہِ چھُ اُمید یۄس زَن یہِ سٲنۍ أزِچ یہِ ڈٲلۍ ٲس یُس زَن أزیُک سون یہِ پرٛوگرام آسہِ یُس زَن تہٕ معرفت کہِ حوالہٕ اَسہِ کوٚر یا یُس زَن دیٖن شِنٲسی چھِ تَمہِ حوالہٕ اَسہِ کوٚر یا تبلیٖغی پہلوٗ یُس مرثیَن اَندَر چھُ تَمہِ حوالہٕ کٔر یا زَن سانہِ کٲشِر مرثیِچ اَتھ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پوچھر دِتھ زیادٕ کھۄتہٕ زیادٕ وَتباو دِتھ زیادٕ کھۄتہٕ زیادٕ یُس زَن سٲنۍ نوجوان پود چھِ سُہ ہٮ۪کون اوکُن رٲغِب کٔرِتھ اَمہِ حوالہٕ کٔر اَسہِ کَتھ تۄہہِ
کۭژاہ کھٔژو سٲنۍ یہِ کوٗشِش ٹارِ. اَسہِ چھِ اُمید زِ اَسہِ چھِ تُہنٛدٮ۪ن آرَن ہُنٛد, تُہنٛدٮ۪ن مۄلٮ۪ن مَشوَرَن ہُنٛد, تُہنٛزن تجویٖزن ہُنٛد اِنتِظار روزان. تہٕ تُہۍ لیٚکھِو اَسہِ کومِٹی تہِ لیٚکھِو کٔرِو اَسہِ, تہٕ بیٚیہِ یُس زَن سون نمبر چھُ تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ اَسہِ فون کٔرِتھ, سُہ چھُ سِکریٖنَس بۄنہٕ کَنہِ کھسان, تہٕ تُہۍ ہیٚکِو اَسہِ فون تہِ کٔرِتھ تہٕ أسۍ ہٮ۪کو تِمن تجویٖزن, تِمن آرہن, تِمن مۄلٮ۪ن مَشوَرن پٮ۪ٹھ عمل کٔرِتھ, تاکہِ یُس زَن یہِ سون یہِ سون یہِ پروگرام چھُ یہِ ہٮ۪کون أسۍ مٔزیٖد شوٗبِدار تہٕ لوٗبِدار تہٕ اِنفارمیٹِو بَنٲیِتھ. بہرحال دِیِو پیامِ زینب کِس پوٗرٕ ٹیٖمَس وٕنہِ ییٚتھی نَس اِجازت. تُہۍ بِہِو خۄدایَس حوالہٕ. فی امان اللہ. خۄدا حافِظ و ناصِر.